پانس خادم الحرمین ونن وٲلۍ چھِ آرامس، یا چھِ یِم آسان گٔنٛزراوان پیٹرو ڈالر، یا چھِ گٔنٛزراوان یِم پِلگرِم ڈالر، حاجن تہٕ عمرہ کرن والٮ۪ن ہٕنٛدۍ یِم پونٛسہٕ۔ کعبس منٛز چھنہٕ کانٛہہ آواز بلند، مسجد نبویس منٛز چھُنہٕ کانٛہہ خطیب امہِ حوالہٕ خطبہٕ دِوان۔ بس کرٛینٛکہٕ لچہِ ہُنٛد کردار، کرٛینٛکہٕ لچہِ ہُنٛد کردار۔ یِم نیوکلیئر سائنٹسٹ سٲنِس بٲیِس مارنہٕ آیہِ، یِمو عظیم الشان کمانڈرو سۭتۍ محروم گوٚو۔ مےٚ چھُ وَنُن، مےٚ چھِ یہِ وَننٕچ کوٗشِش کَرٕنۍ، ییٚلہِ غزہَس منٛز کالہٕ پگاہ بلکہِ راتھ تہِ ٹینٹن پٮ۪ٹھ آیہِ بمبٲری کرنہٕ، ہاسپٹلن پٮ۪ٹھ آیہِ لگاتار بمبٲری کرنہٕ، اَمہِ ساتہٕ ووٚن نہٕ کٲنٛسہِ دُنیہٕکۍ اِنسانن زِ یہِ چھُ وار کرائم، یہِ چھُ جنگی جُرم۔ راتھ ییٚلہِ اکھ تکلیف لوٚگ یِمن تل ابیب کِس بٔڑِس ہاسپٹلس، راتھ توٚرُکھ فکرِ، یُس یہِ بِچور آسان چھُ فارم برنہِ آمُت ہسپتالس منٛز، یہِ کوتاہ مجبوٗر چھُ آسان۔ کیٛاہ خیال، یِم ژۄچہِ پھلہِ خٲطرٕ آز پیاران ٲسۍ ٹینٹس منٛز، تِم گٔے شہیٖد ژۄچہِ کھنٛڈِ پیاران پیاران۔ چھُ مظلومیتُک انتہا، چھُ ظُلمُک انتہا۔ یِمو غٲرتُک مظاہرٕ کوٚر، تِمے چھِ مُسلمان۔ یِمو غٲرتُک مظاہرٕ کوٚر، تِمے چھِ رسول پاک صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی تہٕ داغدار۔ یِم بے غٲرت بٔنِتھ حمایتٕچ کتھ تہِ کرن نہٕ، تِم ٲسۍتن خبر کیٛاہ ہیٚرِ بۄن، تِم ہٮ۪کن نہٕ مومن ٲسِتھ کینٛہہ۔ تِم نہ آسن خدایس تسلیٖم، نہ خدایس سٕنٛدِس رسوٗلس تسلیٖم۔